پنٕنۍ موج پانے۔ دۄہ بیٚیہِ روٗد میانہِ جوانا، ہمساین ہا ٹُکرو پنٕنۍ ہمسایہِ باے۔ ہتو میانہِ جوانو، دۄہ بیٚیہِ روٗد، شرابا چھُ کھُلے عام چلان وٕنکٮ۪ن، مسلمانا چھُ چٮ۪وان دِن دہاڑے۔ دۄہ بیٚیہِ روٗد میانہِ جوانو، سارا چلان، شرابا چلان، بے حیٲیی ہا چلان، بدکٲری ہا گژھان، سارا چلان، ڈرگس۔ ہاں ولا روٗد منگن والیا، رب چھُے دپان، مےٚ کُن کتھ چھُکھ ونان؟ یہِ پرٛژھ پننِسٕے پانس، یہِ ژٕ سوزان چھُکھ یوٚت، تی چھُے اورٕ آسمان پٮ۪ٹھ نٲزِل۔ یہِ ژٕ اورٕ چھُکھ سوزان، تمی آیہِ چھُسے بہٕ یورٕ سوزان۔ اگر ژٕ اورٕ رٕژر سوزکھ، یورٕ تہِ وسی رٕژر۔ اگر ژٕ اورٕ نماز سوزکھ، درود سوزکھ، پوٚز سوزکھ، حیا سوزکھ، یورٕ بیٚیہِ روٗد پننِس وقتس پٮ۪ٹھ پانے، یورٕ بیٚیہِ بٲرِش پننہِ وقتہٕ پانے۔ کیازِ آدم علیہ السلامس تہِ ژٔج کرٛٮ۪کھ نیٖرِتھ۔ ربن دوٚپ، آدم، یہِ جنت بنوو مےٚ چانی باپتھ، مگر خیال کٔرزِ، یتھ کُلِس گٔژھزِ نہٕ نزدیٖک کینٛہہ۔ یہِ گوٚو، وۄنۍ چھُ گژھنَے۔ ربن کوٚڑ جنتہٕ منٛز نٮ۪بر۔ 350 ؤرین چھُ ودان، 350 ؤرین چھُ ودان تہٕ رُوان۔ اَکہِ دۄہ ژٔجِس کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، ربنا ظلمنا انفسنا۔ میانہِ خدایا، ژٕ چھُکھ نہٕ ظُلم کران کٲنٛسہِ۔ مےٚ کوٚرمَے پٲنۍ پانس پٮ۪ٹھ پانے ظُلم۔ ژےٚ وَنیتھم مہ گژھ قریب تہٕ بہٕ گوس۔ اَسہِ تہِ وَنے خداین، ولا تقربوا الزنا انه كان فاحشة وساء سبيلا۔ دۄہ بیٚیہِ روٗد میانہِ جوانا، مٲلۍ ہا کوٚر پننہِ کورِ سۭتۍ غلط۔ دۄہ بیٚیہِ روٗد میانہِ جوانا، بٲے ہا کوٚر پننہِ بیٚنہِ سۭتۍ گۄناہ۔ دۄہ بیٚیہِ روٗد میانہِ جوانا، اولادن ہا مٲر پنٕنۍ موج پانے۔ دۄہ بیٚیہِ روٗد میانہِ جوانا، ہمساین ہا ٹُکرو پنٕنۍ ہمسایہِ باے۔ ہتو میانہِ جوانو، دۄہ بیٚیہِ روٗد، شرابا چھُ کھُلے عام چلان وٕنکٮ۪ن، مسلمانا چھُ چٮ۪وان دِن دہاڑے۔ دۄہ بیٚیہِ روٗد میانہِ جوانو، سارا چلان، شرابا چلان، بے حیٲیی ہا چلان، بدکٲری ہا گژھان، سارا چلان، ڈرگس ہا چٮ۪وان میون جوان۔ بیٚیہِ چھُکھا منگان روٗد؟ رب چھُے دپان، اورٕ یہِ سوزکھ، تی چھُے یورٕ میلان۔ مےٚ وَنیمَے، ولا تقربوا الزنا انه كان فاحشة وساء سبيلا۔ مےٚ وَنیمَے، مہ گژھ اَتھ گۄناہَس قریب، مگر ژےٚ نا مونُتھ نہٕ کینٛہہ، ژےٚ نا بَگٔیی نہٕ تسلیٖمَس کینٛہہ۔ مےٚ دَپیمَے، مہ چےٚ یہِ شراب، مگر ژےٚ نا مونُتھ نہٕ کینٛہہ۔ مےٚ دَپیمَے، ما وَن اَپُز، اَپُز وَنَن والٮ۪ن پٮ۪ٹھ چھُ لعنت۔ مےٚ دَپیمَے، یِمَن چشمَن کر رٲچھ۔ مےٚ دَپیمَے، شرم گاہَن کر حفاظت۔ ہاں، مگر ژےٚ نا بہٕ مونُتھ نہٕ کینٛہہ، مےٚ نا بہٕ مون نہٕ کینٛہہ۔ ییٚلہِ نہٕ مونُے، تیٚلہِ تھاو توقع یِمنٕے دۄہَن ہٕنٛدۍ۔ ییٚلہِ نہٕ مونُے، ییٚلہِ نہٕ میانہِ جوانا خیالٕے گوٚو، تیٚلہِ کیٛاہ تھاوکھ ژٕ اُمید؟ مگر میانہِ بایہِ، کانٛہہ نتہٕ کانٛہہ چھُ نیکوکار، کانٛہہ نتہٕ کانٛہہ چھُ صالح تہٕ متقی، سٲری ما چھِ مےٚ ہی گۄناہ گار؟ سٲری ما چھِ مےٚ ہی؟ موسیٰ کلیم اللہ صٲب وَنان، موسیٰ، روٗد ہا ترٛاوَے بہٕ، روٗد ہا، اَتھ چھُنہٕ شک کانٛہہ، مگر اَتہِ چھُ گۄناہ گار، سُہ کَڑُن گۄڈٕ نٮ۪بر۔ اَتہِ چھُ گۄناہ گار، اَکھ گۄناہ گار، یہِ کَڑُن گۄڈٕ نٮ۪بر۔ اَتہِ اوس اَکُے، ییٚتہِ سٲری گۄناہ گارٕے ییٚتہِ آسَن، اَتہِ کیٛاہ بَنہِ؟ ییٚتہِ سٲری مےٚ ہی عٲب دار آسَن تہٕ تَتہِ کیٛاہ بَنہِ؟ ییٚتہِ دُعا کَرَن وول تہِ گۄناہ گارٕے، آمیٖن کَرَن وٲلۍ تہِ گۄناہ گارٕے، تَمہِ اُمتُک حال کیٛاہ بَنہِ؟ وۄنۍ چھُ أمِس ٹٲٹھِس پیغمبر سُنٛد سوال أسۍ دِوان پروردگارس، خبر أمۍ سُنٛد ما یِیَس عار، انصاف ما یِیَس ربِ ذوالجلالس، خبر رحمت ما یی برکرم، اَسہِ ما کرِ سیریاب أزۍ ذاتِ ذوالجلال۔ ورنہ چھنہٕ سانہِ عملہٕ۔ اے میانیو جوانو، موسیٰ کرن دعا، اور ووٚنُس خدایَن، گۄناہ گار چھُے نٮ۪بر کڑُن، بہٕ ترٛاوے روٗد۔ اور آو موسیٰ کلیم اللہ اُمتن ووٚننس، کیٛاہ سا ووٚنُے خدایَن؟ دوٚپنکھ، سُہ نہ سا ترٛاوِ نہٕ روٗد توٚتام یوٚتام نہٕ گۄناہ گار نیرِ۔ ہاے ہاے، یہِ تہِ چھُنہ أتھۍ منٛز میٲنۍ پٲٹھۍ، یہِ تہِ چھُ میٲنۍ پٲٹھۍ أتھۍ منٛز۔ ہاں؟ أمۍ لوگ وَدُن، اوٚش ترٛوو۔ نہ میانہِ خدایہِ، وُنیُک تام اوسُس گۄناہ کران۔ یہِ چھے ژےٚ پتہ، بیٚیہِ مےٚ پتہ۔ یہِ چھے ژےٚ خبر تہٕ بیٚیہِ چھِ مےٚ خبر۔ اگر بہٕ نٮ۪بر درٛاوُس، اگر ژےٚ میون ناو دیُتُتھ میانہِ رۄبا، خبر یِم یِن ہا مےٚ برونٛٹھ کُن پتہٕ، مےٚ دِنا یِم پانس برونٛٹھ کنہِ بیہنہٕ کِنہٕ نہٕ؟ اے رۄبا، بہٕ گوٚژھُس نہٕ رُسوا گژھُن کینٛہہ خدایہِ، خجل کٔرزٮ۪م نہٕ میانہِ رۄبا، پردٕ کٔرزٮ۪م میانہِ خدایا۔ فرماوان أمۍ لوگ أتھۍ محفِل منٛز اوٚش ترٛاوُن تہٕ چھُ ودان۔ أتی دوٚپُن خدایَس، میانہِ رۄبا، یِم مےٚ گۄناہ چھِ گٔمٕتۍ، بہٕ چھُسے تِمن معٲفی منٛگان، بہٕ چھُسے توبہٕ کران۔ اے رۄبا، أزکہِ بعد کرے نہٕ بہٕ تِم گۄناہ کینٛہہ۔ یہِ چھُ ودان ودان أتھۍ محفِل منٛز کران التجا ربِ ذوالجلالس۔ اللہ تعالیٰ سٕنٛز مداے بر کرم۔ وُنہِ چھُ یہِ توبے کران، تہٕ عرشِ مجید پٮ۪ٹھ گوٚو رحمتُک روٗد نٲزِل۔ موسیٰ کلیم اللہ گوٚو حیران۔ دوٚپُن، خدایَن ہے ووٚن، اَتہِ چھُ گۄناہ گار۔ وۄنۍ نَے سُہ نٮ۪برٕے درٛاو، تہٕ روٗد کَتہِ پیوٚو؟ یہِ گوٚو موسیٰ کلیم اللہ ربس۔ دوٚپُن، میانہِ ربا، ژےٚ دوٚپُتھ گۄناہ گار چھُ۔ دوٚپُن، موسیٰ اوس، مگر تٔمۍ کوٚر نَے توبے استغفار۔ مےٚ آو تُہُنٛد توبہٕ کرُن واریاہ پسند۔ مےٚ ترٛوومَے عرشِ مجید پٮ۪ٹھ رحمتُک روٗد۔ دوٚپُن، میانہِ خدایہِ، ہاو تَن مےٚ اَکہِ لٹہِ، یہِ نیکوکار کُس چھُ، یہِ ثواب گار کُس چھُ؟ دوٚپُن، موسیٰ، تیٚلہِ ہوومَے نہٕ، ییٚلہِ یہِ گۄناہ اوس کران۔ موسیٰ، تیٚلہِ دیُتمَے نہٕ أمۍ سُنٛد پَے، ییٚلہِ یہِ میٲنۍ نافرمٲنی اوس کران۔ وۄنۍ ییٚلہِ میون بنیو تہٕ وۄنۍ کَتہِ ہاونَے؟ اس لیے چھُ پردے پردٕ چے جایہِ، راز چھُ راز چے جایہِ۔ مگر اَسہِ چھُ آسان وۄنۍ کٲنٛسہِ گۄناہ کرنَے تہٕ أسۍ چھِ آسان فیس بُکَس کھٔتۍ۔ أسۍ چھِ ژھٕنان رسوٲیی پھٔہلٲوِتھ۔ پردٕ کٔرِو، پردٕ کرُن چھُ پسند کٔمِس؟ مگر آز چھُ جوان گۄناہ کران، پتہٕ چھُ یِہوٚے گۄناہ کران اپلوڈ۔ آز چھُ جوان گۄناہ کران، پتہٕ چھُ بیٚیِس ونان، "مےٚ کوٚرمُے فلٲنِس سۭتۍ گۄناہ۔" یہِ فرمو رسول اللہ۔ دوٚپُن، زمانہ واتہِ، لُکھ کرن گۄناہ، پتہٕ آسن گۄناہس پٮ۪ٹھ کران فخر، پتہٕ آسن گۄناہس پٮ۪ٹھ کران ناز۔ جوانو، ایک دن مرنا ہے، ایک دن قبر میں جانا ہے، ایک دن ہمیں حساب دینا ہے، کیا لے کے جائیں؟ میانہِ نبی علیہ الصلوۃ والسلام، اکھ پر قرآنِ، تلہ ون سا۔ اکھ کٔرِو قرآنِ مجیدٕچ، بیٚیہِ کٔرِو کیٛاہ؟ کیٛازِ؟ ان الصلاۃ تنہا عن الفحشاء، یِہوٚے نماز چھُ رُکاوان بُرٕ کامہِ۔ ییٚلہِ نہٕ پٔرٕے، أسۍ گٔے دۄہ کھۄتہٕ دۄہ۔ چھا؟ نمازن چھِ کرٕنۍ کیٛاہ؟ رٲچھ۔ حافظوا علی الصلوات۔ رب فرماو، حفاظت کٔرِو کمن؟ حافظوا علی الصلوات والصلاۃ الوسطی۔ خاص کر کٔرِو مٔنٛزمہِ نمازِ حفاظت۔ علماء کرن بیان، دوٚپُن، مٔنٛزِم نماز چھِ نمازِ دِگر۔ کۄس؟ یہِ مہٕ ژھٕنِو کیٛاہ کٔرِتھ؟ نمازن کٔرِو رٲچھ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، "مروا اولادکم بالصلاۃ"، دِیِو پننٮ۪ن اولادن حکم۔ کر؟ وهم ابناء سبع سنین۔ ییٚلہِ کٔژ وٕہٕرۍ گژھن؟ یہِ کٔمِس چھُ دیُن؟ کٔمِس؟ اولادس۔ اگر نہٕ مٲلۍ اولادس تربیت دِژ کینٛہہ، مول مہٕ تھٲیِن توقع، مےٚ کرِ بُجرس منٛز پنُن نیٚچُو وفا۔ یہِ مہٕ تھٲیِن توقع کینٛہہ۔ کیٛازِ أمِس چھَنہٕ بُنیاد گٔمٕژ صحیح۔ 7 وٕہٕرۍ پٮ۪ٹھ ڈاکٹر دپان، بچہٕ گوٚو 6 رٮ۪تن ہُنٛد۔ کٔژن؟ أمِس کٔرِو 6 رٮ۪تۍ بعد کیٛاہ؟ أمِس ترٛٲیِو چایہِ قطرٕ، ژۄچہِ کھنٛڈ وۄچہِ کھنٛڈ، باقٕے چیٖز کٔرِو، تاکہِ میادٕ بنہِ سٹرانگ، ڈائجسٹ سسٹم گژھِ مضبوٗط۔ تی چھا؟ اگر نہٕ أمِس 6 رٮ۪تۍ بعد أسۍ 3 ؤرین تام کِہیٖنۍ دِمو، دۄدُے یوت دِموس، پتہٕ زن دِمو أمِس مرژٕوانٛگن دار سیُن، یہِ کھیٚیا؟ کیٛازِ أمِس چھُنہ حٲل کتھ تام، أمِس چھُ کتھ تام چیٖزس عادت گوٚمُت، اب یہ ماننے کے لیے تیار۔ ییٚلہِ أمِس گۄڈَے دِمو أسۍ تِم چیٖز یِم أمِس برونٛٹھ کُن کھیٚنۍ چھِ، أمِس گژھِ پرابلم۔ فرمووُکھ، بچہٕ گوٚو 7 وُہُر، أمِس دِیِو تربیت کمِچ؟ فرموو رسول اللہ۔ گوٚو 7 وُہُر بچہٕ کوتاہ چھُ آسان؟ نظر چھُنہ؟ اگر أمِس مول وٕنکٮ۪ن روب کرِ، أمِس کیٛاہ آسہِ؟ تھر تھر اَژِ نا أمِس؟ ہے مٲلۍ بابن کوٚر مےٚ کیٛاہ؟ روب۔ بچس تُج چپات تہٕ لٲیِس، نکھن چھُنہٕ کھالُن۔ پیار چھُ کرُن، فرموو رسول اللہ صلی اللہ علیہ وسلم۔ پیار دِیِو پننِس بچس، اولادس، مگر اتھ تھٲیِو کوڑٕ ہن سۭتۍ، لبہِ تھٲیِو کوڑٕ ہن، کمچہٕ ہن تھٲیِو سۭتۍ۔ بعض اوقات گژھِ کمچہٕ بۄن والُن، یہِ گژھِ اتھس منٛز لایُن چھُنہٕ یہِ، بلکہِ أمِس چھُ امیُک کیٛاہ تھاوُن؟ دباو، ہٲبتھ۔ أمِس پیٚیہِ ہوکُن، ہُتہِ کَرِ مول أمِس پیار تہِ، محبت تہِ، مگر ییٚتہِ پیٚیَس اَتھ کَمچَس کُن، یہِ کَرِ نہٕ غلط۔ یہِ روزِ نا گۄڈَے لۄکٹہِ پٮ۪ٹھَے اَمیُک چیٖز، اَمہِ چیٖزُک خوف۔ فرمووُکھ، یہِ گوٚو 7 وُہُر۔ أمِس دِیِو کیٛاہ؟ بَچَن موٚنگ چاکلیٹ، مول گوٚو راتھ کیُتھ، أمِس اوٚنُن چاکلیٹ۔ بَچَن موٚنگ فلٲنی چیٖز، مول چھُ اَنان، فانَن منٛز اَنان۔ بَچَن موٚنگ کیٛاہ تام تہِ، یہِ چھُ أمِس کَلَس تہِ کھَسان، نَکھَس تہِ کھَسان، ہُپٲرۍ تہِ کھَسان، یَپٲرۍ تہِ کھَسان، یہِ چھُ أمِس وَنان۔ یوٚت کال یہِ کلہٕ پٮ۪ٹھ وۄنۍ بۄن چھُنہٕ وسان، یہِ چھُنہ کلس کھٔسۍتھٕے، وۄنۍ وسہِ نہٕ یہِ بۄن کینٛہہ۔ وۄنۍ کتہِ وسہِ؟ یہِ چھُ کھالُن کلس، مگر سۭتۍ چھُ یہِ بۄن تہِ والُن۔ أمِس چھُ بعض اوقات دربدار کرُن، أمِس چھُ روب تھاوُن۔ فرمووُکھ، بچہِ گوٚو 7 وُہُر، أمِس کیٛاہ دِیِو؟ تربیت۔ ستویں پٮ۪ٹھے ییٚلہِ نہٕ یہِ پرِ، أمِس دَپو، "ہو، نماز پر"، یہِ نیرِ۔ دَپہِ، "نہ، نہ۔" مگر دی کُس تربیت؟ یُس مول پانہٕ نماز پران آسہِ۔ کۭتیاہ مٲلۍ چھِ تِم، یِم نماز چھِ پران؟ ییٚتہِ چھِ میکزِمم تِم، یِم زن اکثر چھِ بے نمٲزی۔ یہِ کیٛاہ وَنہِ بچس، ژٕ پر کیٛاہ؟ ییٚلہِ أمۍ مٲلۍ نیٚچوِسٕے برونٛٹھ کَنہِ لوٚگ موبایل گِنٛدُن، گیمہٕ گِنٛدنہِ، باقٕے چیٖز کَرٕنۍ، تہٕ یہِ کیٛاہ وَنہِ بچس، ژٕ پر کیٛاہ؟ جب باپ نے نماز نہیں پڑھی۔ نماز چھِ برکت۔ اَمیُک حُکُم دیُت پروردگار عالمینن جناب محمد رسول اللہ۔ وَأَقِمِ الصَّلَاةَ، میرے نبی نماز کو قائم کرو۔ ییٚلہِ اللہ تعالیٰ ہن ٹٲٹھِس نبیَس فرمو، حضوٗرو فرمو پننٮ۪ن اُمتین، "مُرُوا أَوْلَادَكُمْ بِالصَّلَاةِ"، پننٮ۪ن اولادن دِیِو نمازن ہٕنٛز تربیت کر، ییٚلہِ یِم کٔژِ وٲرۍ گژھن۔ پتہٕ فرمون، "وَاضْرِبُوهُمْ عَلَيْهَا وَهُمْ أَبْنَاءُ عَشْرٍ۔" فرمووُکھ، ییٚلہِ یہِ 10 وُہُر گژھِ، کٔژ وُہُر؟ 10 وُہُر ییٚلہِ اولاد گژھِ، اگر نہٕ نماز پرِ وٕ کینٛہہ، ضَرَبَ یَضْرِبُ کا معنی ہوتا ہے مارنا۔ ٹٲٹھۍ نبیَن فرمو، أمِس لٲیِو۔ أمِس لٲیِو مطلب أمِس کٔرِو روب، أمِس کٔرِو دب، أمِس ؤنِو، أمِس کر روب، تاکہِ یہِ گوٚژھ نہٕ بے نمٲز روزُن کینٛہہ۔ کٔژِ وٕہٕرۍ پٮ۪ٹھ؟ گوٚو ییٚلہِ 10 وٕہٕرۍ پٮ۪ٹھ بچس چھُ روب کرُن، تہٕ امیُک مطلب گوٚو نمازِ خٲطرٕ کۭژاہ کٔر ٹٲٹھۍ نبی علیہ الصلوۃ والسلامن تاکید۔ دپان روٗد گوٚژھ پیوٚن، مےٚ دوٚپ پیٚیہِ نا، کیٛازِ پیٚیہِ؟ مگر أسۍ گٔژھۍ بنٕنۍ کیٛاہ؟ نمازِ گُزار۔ کیٛاہ گژھِ بنٕنۍ؟ دیندار نمازِ گُزار۔ مسلم زائے ما جاں لٔگۍ پتہٕ رسم و رواجن، سنت سٲری چھِ مشران ژٕے وَن أسۍ چھا مگر پھیران یِم ماجہِ سانہِ وَڑننہِ زن کٲفرانہِ، شرم و حیا چھُ ژلان ژٕے وَن أسۍ چھا۔ چھا وِزِ وِزِ ودنوو یہِ قرآن۔ ژٕے وَن، أسۍ چھا؟ کٔژِ وٕہٕرۍ پٮ۪ٹھ چھِ بچس دِنۍ تعلیٖم؟ 10 وُہُر ییٚلہِ بنہِ، اگر نہٕ نماز پرِ، تیٚلہِ کیٛاہ لایوس؟ لایُن، ٹاپھ لایوس، مگر نماز۔ کۭتیاہ مٲلۍ چھِ تِم؟ دپ 0%۔ الا ماشاء اللہ۔ کٲنٛسی مٲلۍ چھُنہٕ کوٚرمُت جُرأت وٕنکٮ۪ن بچس ژٕ پر کیٛاہ؟ پتہٕ دپان مول، دپان ہتہٕ حظ یہِ بچہٕ چھُم نہٕ مانان کینٛہہ۔ مےٚ اوس ییٚمہِ ساتہٕ أمِس مانُن اوس، تمہِ ساتہٕ ووٚنتھس نہٕ کینٛہہ۔ تمہِ ساتہٕ کوٚرتھس خانہٕ ماجر۔ وۄنۍ حظ چھُکھ ژٕ ونان، یہِ چھُ وۄنۍ بِچور جِم تہِ گژھان، یہِ چھُ وۄنۍ بِچور ڈایٹ تہِ کران، یہِ چھُ وۄنۍ بِچور تمام چیٖز کران، یہِ کتہِ مانہِ ژےٚ؟ أمِس حظ چھُ مس اکی سایڈٕ۔ یہ اب ماننے کے لیے تیار، یہِ چھُ درٛامُت اتھ منٛز۔ یِم چیٖز چھِ درٛامٕتۍ اتھو۔ واپس یُن چھُ واریاہ مُشکِل۔ وۄنۍ کٔرِو دُعا، سانٮ۪ن بچن کٔرِن ہدایت۔ فرمووُکھ، "وَفَرِّقُوا بَيْنَهُمْ فِي الْمَضَاجِعِ۔" دوٚپُن، ییٚلہِ یِم 10 وٕہٕرۍ گژھن، وۄنۍ ترٛٲیزیو نہٕ یِمن یِکوَٹہٕ بستر کینٛہہ، یِم کٔرۍزیوکھ الگ الگ بستر نِش تہِ۔ گوٚو، یہِ چھُ فرمان ذاتِ پاکِ جناب محمد صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُ فرماوان، اے میانہِ نبی علیہ الصلوۃ والسلام، ژٕ کر امہِ کتابہِ ہٕنٛز تلاوت، یۄس مےٚ کتاب تۄہہِ کُن نٲزِل کٔر، یۄس مےٚ کتاب تۄہہِ کُن وحی کٔر، یا رسول اللہ۔ کیازِ؟ یِہے نماز چھِ پرنہٕ بے حیٲیی نِش بچاوان أکِس انسانس، یِہے نماز چھِ بدکٲریو نِش بچاوان أکِس انسانس۔ فرمون، "وَلَذِكْرُ اللَّهِ أَكْبَرُ۔" خداے سٕنٛز ذِکر چھے ساروی کھۄتہٕ بٔڑ ذِکر۔ وَلَذِكْرُ اللَّهِ أَكْبَرُ۔ اللہ تعالیٰ سٕنٛز ذِکر چھِ بٔڑ ذِکر۔ رب فرماوان، "وَاللَّهُ يَعْلَمُ مَا تَصْنَعُونَ۔" بے شک چھُ خداے تِم سارے کامہِ زانان یہِ أسۍ کران۔ جوانا مہ ون، مےٚ چھُنہٕ کٕہٕنۍ وٕچھان، ژےٚ چھُے وٕچھان ذات۔